پیارے بچو، السلام علیکم۔ جماعت چھِ پٲنٛژِم، مضموٗن چھُ کٲشُر، موضوع چھُ ترٛےٚ کَتھٕ۔ اکھ، تٲج بَٹُن کان۔ دَپان بڈشاہ نِس دورس منٛز لوٚگ اَکہِ دۄہ تیٖر اندٲزی ہُنٛد مُقابلہٕ۔ دَپان بڈشاہ نِس دورس منٛز ہسا لوٚگ اَکہِ دۄہ تیٖر اندٲزی ہُنٛد مُقابلہٕ۔ تیٖرس چھِ کٲشِر پٲٹھۍ کان تہِ وَنان۔ یُس یہِ تیٖر چھِ، تَتھ چھِ کٲشِر پٲٹھۍ کان تہِ وَنان۔ دَپان أکِس بٔڑِس مٲدانَس منٛز سَمے شہرٕکۍ سٲری لُکھ۔ دَپان اَکھ بوٚڑ مٲدان اوس تہٕ تَتہِ گٔے تمام شہرٕکۍ لوٗکھ جمع أکسٕے مٲدانَس منٛز۔ بادشاہ تہِ درٛاو مُقابلہٕ وٕچھنہِ۔ یُس اَتیُک بادشاہ اوس، سُہ تہِ درٛاو یہِ مُقابلہٕ وٕچھنہٕ خٲطرٕ۔ اکھ نِشان آو ژارنہٕ تہٕ اکھ نِشان آو مُقرر کرنہٕ، ژارنہٕ۔ تہٕ فوج کٮ۪ن بَڑٮ۪ن، یِم فوجٕکۍ بٔڑۍ افسر، بَڑٮ۪ن تیٖر اندازن ووٚنُکھ تیٖر لایِتھ۔ تہٕ فوج کٮ۪ن بَڑٮ۪ن تیٖر اندازن، یِم فوجٕکۍ بٔڑۍ تیٖر انداز ٲسۍ، تِمن ووٚنُکھ تیٖر لایِو۔ اکھا اکھا چھُ تیٖر لایان تہٕ یِمو منٛز چھُ پرٛٮ۪تھ کانٛہہ اکھ اکھ نیران، دِوان چھُ، چلاوان چھُ تیٖر۔ مگر نِشانس چھُنہٕ کٲنٛسہِ لگان، مگر یہِ تیٖر چھُنہٕ کٲنٛسہِ نِشانس لگان۔ بادشاہ سپُد مایوس۔ یہِ وٕچھِتھ گوٚو بادشاہ مایوس۔ وٕچھن وٲلۍ تہِ گٔے کِتھ تام۔ یِم وٕچھان اَتہِ ٲسۍ تماشہٕ وماشہٕ، تِم تہِ گٔے کِتھ تام۔ أتھۍ منٛز درٛاو لوٗکو منٛز اکھ زوٚنہٕ۔ تہٕ أتھۍ منٛز ہسا درٛاو یِموے لوٗکو منٛز اکھ نفرا اکھ، اکھ زوٚنہٕ اکھ۔ أمِس اوس ناو تٲج بٹ۔ تہٕ أمِس شخصس، أمِس نفرس ہسا اوس ناو تٲج بٹ۔ بادشاہس دوٚپُن، "بہٕ تہِ لایہِ اکھ کان۔" أمۍ دوٚپ بادشاہس، دوٚپنس، "بہٕ تہِ حض لایہِ ہا اکھ کان۔" تس آو کان لاینُک اجازت دِنہٕ تہٕ بادشاہن دیُت أمِس اجازت، "ژٕ لایہِ سا کان۔" أمۍ ٲس نہٕ اوٚتام زانٛہہ تہِ کان لویمُت۔ اوٚتامَتھ اوس نہٕ أمۍ زانٛہہ تہِ کان لویمُت، تیٖر لگومُت۔ تٲج بٹن لوے یاشا کٔرِتھ کان۔ تٲج بٹن دیُت یاشا کٔرِتھ یہِ کان دٔرِتھ۔ کان لوٚگ نِشانس تہٕ کانس لوٚگ نِشانس۔ ساروٕے کوٚرُس ژَرِ پوٚپ تہٕ ساروٕے کوٚرُس ژَرِ پوٚپ تہٕ مرحبا، مرحبا گوٚو شاباش۔ بادشاہ گوٚو خۄش تہٕ بنووُن تٲج بٹ پنُن فوجُک کمانڈر۔ دَپان بادشاہ تہِ گوٚو خۄش، تٔمۍ ہسا بنوو تٲج بٹ پننہِ فوجُک کمانڈر۔ تَنہٕ پٮ۪ٹھ از تام، تَنہٕ پٮ۪ٹھ از تام ییٚلہِ کٲنٛسہِ تگنہٕ روٚستُے کانٛہہ کٲم، تَنہٕ پٮ۪ٹھ از تام ییٚلہِ کٲنٛسہِ تگنہٕ روٚستُے کُنہِ کامہِ منٛز سیٚزر چھُ گژھان، کُنہِ کامہِ منٛز سیٚزر چھُ گژھان، کٲشِرۍ چھِ دَپان، "أمِس ہسا گوٚو تٲج بٹُن کان۔"